یتھ لوگان کِنہٕ ہوتھ أکِس لوگ سمجھ یہِ ٹھیٖک بیٚیہِ وٕچھ سڑکہٕ چھِ دوٚب سڑکے چھُنہٕ ٹھیٖک یتھ مہ ترٲیِتھ پریشر ہے یتھ ژھیٚنہِ پتہٕ کیاہ فٲیدٕ گژھِ پتہٕ برونٛٹھ بار دِکھ ییٚتہِ بہٕ گژھٕ بہٕ کرٕے نہٕ مےٚ تُل بہٕ تھوٚد نظر بہٕ کیاہ سنیل اس کو رہنے دو یار کرنی یور آئی ضرور کن یور سائڈ تر سر ہو رہے سر سر دکھا دیا چلو جی رڈی سر رڈی پیٹ بہ کھس پتھ ہو تاریخ منظور منظور لوکل پہ کوئی ٹول ٹیکس نہیں لگے گا اور باقی بھی جو ہوگا اب اب چونکہ الیکشن ہے ہاتھ نہیں لگ رہے ہیں گڈکری جی ہم اس پہ بات کریں گے سر ہم آپ کیا آشواسن دیں گے کہ ٹول ٹیکس بھرنا پڑے گا لوکلز کو بالکل نہیں بھرنا پڑے گا